بہٕ چھَس نیلوفر ناز نحوی۔ بہٕ چھَس کٔشیٖرِ پٮ۪ٹھ، کٲشِر کوٗر۔ بہٕ چھَس گۄڈٕ گِل ٹوٗرَس واریاہ شُکریہ کران، یِمو بہٕ یَتھ منٛز آز اِنوایِٹ کٔرٕس، یوٚتَتھ کھٲجہَس تہٕ مےٚ تھوٚوُکھ پَنُن پلیٹ فارم برونٛٹھ کَنٮ۪تھ۔ خاص کر گِل ٹوٗرَس منٛز وِکاس جی یَس کران شُکریہ، یِمو سٲری کٔشیٖرِ ہِنٛدۍ أکِس پلیٹ فارمَس پٮ۪ٹھ أنۍ۔ مےٚ چھِ وۄمید بہٕ یہِ کینٛژھا وَنہٕ، تۄہہِ کھسہِ تہِ پسنٛد۔ بہٕ چھَس پروفیسر پیشے سے۔ مےٚ چھِ پرشنس منٛز، پروفیسرس منٛز، بہٕ چھَس رِٹایر گٔمٕژ۔ بہٕ چھَس شٲعری تہِ کران، بہٕ چھَس کٲشُر لیکھان، شٲعری تہِ چھَس کران، بہٕ چھَس اُردو تہِ لیکھان، بہٕ چھَس مٔنٛزۍ مٔنٛزۍ فارسی تہِ لیکھان، بہٕ چھَس افسانہٕ تہِ لیکھان، بہٕ چھَس مضامین تہِ لیکھان، تہٕ بہٕ چھَس بیٚیہِ تہِ کینٛہہ کینٛہہ لیکھان، یُس بہٕ تۄہہِ سۭتۍ سۭتۍ وَنو بہٕ کیٛاہ کیٛاہ چھَس لیکھان۔ یِتھ کٔنۍ چھِ کٔشیٖرِ منٛز اَسہِ واریاہ شٲعر اُردوَس منٛز، کٲشرِس منٛز۔ رُخسانہ جبیٖن جی چھےٚ، رفیٖق راز صٲب چھِ، پریم ناتھ پریم جی چھِ، پریم ناتھ شاد جی چھِ، واریاہ، شبنم اشایی جی چھےٚ۔ اَسہِ چھِ واریاہ شٲعر، ان گِنت شٲعر چھِ اَسہِ، چاہے زن چاہے مرد۔ تہٕ بہٕ تہِ چھَس اکھ لۄکُٹ مۄکُٹ شٲعر۔ بہٕ چھَس نہٕ تِہنٛدِ لاینہِ منٛز مانان پننِس پانَس کینٛہہ۔ بہٕ چھَس اکھ لۄکُٹ مۄکُٹ شٲعر تہٕ بہٕ چھَس کران کٔشیٖرِ مُتعلق تہِ، باقٕے مُتعلق تہِ چھَس بہٕ کران۔ بہٕ وَنہٕ تۄہہِ گۄڈٕنیتھٕے اکھ کٲشِر پٲٹھۍ نظم اکھ، یَتھ ناو چھُ وَلہٕ لول بَرو کٔشیٖرِ۔ یہِ چھُ کٔشیٖرِ پٮ۪ٹھ لیوٚکھمُت، لیوٚکھمُت چھُ واریاہ برونٛٹھ۔ وَلہٕ وطنَس پننِس لول بَرو، وَلہٕ لول بَرو کٔشیٖرے۔ وَلہٕ وطنَس پننِس چوٗنہِ جَرو، وَلہٕ لول بَرو کٔشیٖرے۔ وَلہٕ پھیرو گام شہر شہر، وَلہٕ پتھ کُن ترٛاوو اکھ نظر۔ وَلہٕ ژھارو بیٚیہِ أسۍ، وَلہٕ ژھارو بیٚیہِ پوٚت کال پنُن، آرام تہٕ بیٚیہِ سۄکھ کال پنُن۔ وَلہٕ پوشن بیٚیہِ از مالہٕ کرو، وَلہٕ لول بَرو کٔشیٖرے۔ وَلہٕ موٗلس موٗلس سگوو آب، وَلہٕ کۄلہِ منٛز ژھارو أسۍ دٔریاو۔ وَلہٕ شیرو بیٚیہِ أسۍ باغ پنُن، وَلہٕ چھیڑو أسۍ کانٛہہ راگ پنُن۔ وَلہٕ پوشن نوٚو نوٚو رنٛگ بَرو، وَلہٕ لول بَرو کٔشیٖرے۔ وَلہٕ گرٕ گرٕ پرٛاوو علمُک نوٗر، وَلہٕ مٔشراوو ظُلماتُک کرٛوٗر۔ وَلہٕ نِکٮ۪ن بَڑٮ۪ن تعلیٖم دِمو، وَلہٕ کَلٮ۪ن اَنٮ۪ن أچھ گاش دِمو۔ وَلہٕ مِلہٕ ژارُک سامان کَرو، وَلہٕ لول بَرو کٔشیٖرے۔ وَلہٕ کُلۍ ژھایَن شہجار چَمو، وَلہٕ آبہٕ جایَن ہُنٛد آب رَٹو۔ وَلہٕ بیٚیہِ گژھو نِشاط شالامار، وَلہٕ سۭتۍ نِمو چاے سماوار۔ وَلہٕ بیٚیہِ از بادام وٲر سرو، وَلہٕ لول بَرو کٔشیٖرے۔ وَلہٕ رُدوٲنِس منٛز ترٛاوو ناو، وَلہٕ رُدوٲنِس منٛز ترٛاوو ناو، وَلہٕ آبہٕ جایَن منٛز ترٛاوو کھرٛاو۔ وَلہٕ ناوِ تَرو، وَلہٕ سٲل کَرو، وَلہٕ سٲل کَرو، وَلہٕ مٲلہٕ وٕچھو۔ وَلہٕ شیٖنہٕ تھنٛگٮ۪ن اِنسان گَرو، وَلہٕ لول بَرو کٔشیٖرے۔ وَلہٕ وطنَس پننِس لول بَرو، وَلہٕ لول بَرو کٔشیٖرے۔ وَلہٕ وطنَس پننِس چوٗنہِ جَرو، وَلہٕ لول بَرو کٔشیٖرے۔ یہِ ٲس میٲنۍ کٔشیٖرِ پٮ۪ٹھ اکھ نظم۔ مےٚ چھِ کٔشیٖرِ تہٕ کٔشیٖرِ ہٕنٛدٮ۪ن لُکن سۭتۍ واریاہ محبت تہٕ مےٚ چھِ کٲم کٔرمٕژ۔ ریسرچ کٔرمٕژ غنی کشمیٖریَس پٮ۪ٹھ۔ غنی کشمیٖری اوس اَسہِ کٔشیٖرِ ہُنٛد پایہِ بوٚڑ شٲعر، یُس زَن پنٕنۍ شٲعری اوس کران، سُہ اوس کران شٲعری فارسیَس منٛز۔ غنی کشمیٖری اوس، تٔمۍ چھُ واریاہ کینٛہہ لیوٚکھمُت، واریاہ شٲعری کٔرمٕژ، مگر سورُے کوٚرمُت فارسیَس منٛز۔ مےٚ کٔر أمِس شٲعرَس پٮ۪ٹھ واریاہ ریسرچ۔ مےٚ لیوٚکھ أمِس مُتعلِق تیوٗتاہ، یوٗتاہ نہٕ آز تام کٲنٛسہِ اوس لیوٚکھمُت۔ مےٚ کٔر أمۍ سٕنٛزِ شٲعری منٛز، کٔڑ مےٚ أمۍ سٕنٛز لایف ہسٹری، تہٕ سۄ بنٲو مےٚ، تہٕ سۄ چھےٚ مےٚ کِتاب اکھ آمٕژ، تَتھ چھُ ناو غنی کشمیٖری حیات اور شاعری۔ أمۍ سٕنٛدۍ کینٛہہ شعر وَنہٕ بہٕ فارسی پٲٹھۍ، تُہنٛدِ باپتھ کَرٕ بہٕ تِمن پتہٕ ترجمہٕ، تاکہِ تۄہہِ ترِ فِکری کہِ أمۍ کیٛاہ چھُ ووٚنمُت۔ یہِ اوس پننٮ۪ن لُکن تہٕ پننِس اوٚنٛد پوٚتَس، پننِس لُکن باپتھ اوس أمِس دِل کران، یَتھ وَنان چھِ أسۍ کُڈان، أمِس ٲس دگ دِلس آسان۔ گۄڈٕ وَنان اقبال أمِس مُتعلِق، شاعرِ رنگیں نوا طاہر غنی، فقرِ اوست ظاہر غنی باطن غنی۔ دَپان غنی ہسا اوس غنی، أنٛدرٕ تہِ تہٕ نیٚبرٕ تہِ غنی۔ تٔمِس اوس نہٕ، سُہ اوس تیُتھ رنگیٖن نوا، سُہ اوس تیُتھ وَنان، سُہ اوس تیُتھ گٮ۪وان، سُہ اوس تیُتھ شٲعری کران، مگر سُہ اوس غنی غنی۔ غنی وَنان پانہٕ، سخت دلبستگی داشت بہ بالم صیاد، تا نشد بالشِ او پر ز پرم خواب نبرد۔ دَپان، میون یُس صیاد چھُ، یُس یِمن جانورن چھُ یِوان رٔٹۍ رٔٹۍ، دَپان، میون صیاد یُس چھُ، تٔمِس ہسا چھُ میانٮ۪ن پکھن سۭتۍ تیُتھ محبت کہِ یوٚتام نہٕ سُہ میانیو پکھو سۭتۍ پنُن شاندٕ گوٚنٛڈ بَرِ، تٔمِس چھَنہٕ نِندرٕے یِوان۔ یِم جانور کم چھِ؟ یہِ کُس چھُ؟ یہِ چھُ عوام۔ بیٛاکھ شعر چھُن ووٚنمُت، کدام باز ندانم در آشیان بندی است، که هست حکم پر گه بال مرغان را۔ دَپان، یہِ کٔمِس سا بازس، باز چھُ سُہ جانور یُس واریاہ تھوٚد چھُ آسان، واریاہ ہیوٚر۔ دَپان، یہِ کٔمِس بازس چھُ بناوُن آشیانہ، گھونسلہٕ کٔمِس چھُ بناوُن؟ کہِ هست حکم پر گه بال مرغان را، کہِ سارنٕے جانورن چھُ حُکم آمُت، یِمن ژٔٹِو سا پکھٕ۔ یہِ کس چھُ، یوٗت کٔمِس چھُ بناوُن یہِ آشیانہٕ؟ بیٛاکھ شعر اکھ ونان، همچو سوزن دایم از پوشش گریزانیم ما، جامه بهر خلق می‌دوزیم و عریانیم ما۔ دپان، همچو سوزن دایم از پوشش گریزانیم ما۔ ہم کشمیری لوگ کیا کرتے ہیں؟ سوئی کی طرح کپڑے پہننے سے گریز کرتے ہیں، بھاگتے ہیں۔ جس طرح سوئی ننگی رہتی ہے، کہتا ہے، ویسے ہی ہم بھی کپڑے دوسروں کے لیے سیتے ہیں، مگر خود ننگے رہتے ہیں۔ یہ کیا ہے؟ یہ کشمیری قوم کے لیے ان کا رونا ہے، یہ درد ہے ان کے دل میں۔ روزی ما می‌شود آخر نصیب دیگران، طالع برگشته همچون آسیا داریم ما۔ دپان، یُس سٲنۍ روزی روٹی چھےٚ، یُس أسۍ تیار کران چھِ، یُس أسۍ وۄپداوان چھِ، یہِ چھِ بیٛاکھ نِوان۔ برابر تِتھَے پٲٹھۍ، یِتھ پٲٹھۍ گرٛٹَس أسۍ ترٛاوان چھِ کانٛہہ چیٖز، تہٕ گرٛٹہٕ چھُنہٕ پانَس کِہیٖنۍ کھٮ۪وان، تٔمِس چھُنہٕ پانَس کِہیٖنۍ لاران، مگر گرٛٹَس أنٛدۍ أنٛدۍ یُس آسان چھُ، سُہ چھُ باقٕے نِوان۔ تہٕ گرٛٹہٕ چھُ پانہٕ آسان خٲلی۔ اس لیے سون قٕسمت ہسا چھُ تیُتھُے، یُتھ گرٛٹَس چھُ۔ غنی کشمیری سٕنٛدِ اَکہِ شعر باپتھ، یَتھ منٛز تٔمۍ کٲشُر لفظ کرٛالہٕ پن اوٚنمُت چھُ، تہٕ سُہ کرٛالہٕ پن چھُ کران اَتھ منٛز یوٗز، اَتھ فارسیَس منٛز۔ دپان، موی میان تو شده کرٛالہٕ پن، کرده جدا کاسهٔ سرها ز تن۔ دپان، صایب یُس اوس، سُہ آو ایران پٮ۪ٹھ صرف اَمہِ شعرُک مطلب زاننہٕ خٲطرٕ کہِ یہِ کرٛالہٕ پن کیٛاہ گوٚو۔ میٲنۍ کٲشِرۍ بٲے بیٚنہِ آسن سٲری زانان یہِ کرٛالہٕ پن کیٛاہ گوٚو۔ یہِ چھُ سُہ کرٛالہٕ پن یُس کرٛال بانہٕ ژٹن وِزِ چھُ سُہ پن لاگان تہٕ بانہٕ کران الگ۔ دپان، میٲنِس محبوٗب سُنٛد کمر چھُ تیوٗت توٚن، تیوٗت نوزُک کہِ عاشقن چھِ کلہٕ ہیرے گژھان الگ۔ مےٚ چھُ باسان، تۄہہِ آسہِ غنی کشمیٖری سُنٛد یہِ تھوڑا بہت انٹروڈکشن، یہِ آسہِ تۄہہِ پسنٛد آمٕژ۔ بہٕ وَنہٕ تۄہہِ بیٛاکھ پنٕنۍ اکھ نظم اکھ۔ یہِ تہِ چھےٚ کٔشیٖرِ پٮ۪ٹھ۔ یہِ چھےٚ چٲنۍ کٔشیٖر، یہِ چھےٚ میٲنۍ کٔشیٖر۔ یہِ چھےٚ چٲنۍ کٔشیٖر، یہِ چھےٚ میٲنۍ کٔشیٖر۔ یہِ چھےٚ سٲنۍ، صرف یہِ چھےٚ سٲنۍ کٔشیٖر۔ یہِ چھےٚ تاجِکۍ پٲٹھۍ پرٛزلان سرس۔ یہِ چھےٚ تاجِکۍ پٲٹھۍ پرٛزلان سرس، ہٮ۪تھ شیٖنٕکۍ تاج زوتان سرس۔ خانقاہ کٔشیٖر اسان کٔشیٖر، اتھ مۄغل ونان جنت نظیٖر۔ یہِ چھےٚ چٲنۍ کٔشیٖر، یہِ چھےٚ میٲنۍ کٔشیٖر۔ ییٚتہِ بوٗنہِ شہجار، ییٚتہِ ڈل ہوادار، ییٚتہِ جہلِم وُلر نِشاط شالامار، ییٚتہِ ناگہٕ وُزان، ییٚتہِ نالہٕ وُزان، ییٚتہِ ناگہٕ وُزان، ییٚتہِ نالہٕ وُزان، اقبال ونان ایرانِ صغیٖر۔ یہِ چھِ چٲنۍ کٔشیٖر، یہِ چھِ میٲنۍ کٔشیٖر۔ ییٚتہِ پوشس پوشس نوٗرُک رنگ، ییٚتہِ پوشس پوشس نوٗرُک رنگ، ییٚتہِ بالہٕ تھنٛگٮ۪ن سبزارُک رنگ، ییٚتہِ کٔتِج نژان، ییٚتہِ کُکلہٕ گٮ۪وان، دیودار کٔشیٖر، گُلنار کٔشیٖر۔ یہِ چھےٚ چٲنۍ کٔشیٖر، یہِ چھےٚ میٲنۍ کٔشیٖر۔ ییٚتہِ موٗلس موٗلس علمُک نوٗر، ییٚتہِ موٗلس موٗلس علمُک نوٗر، ییٚتہِ صرفی نُندریش غنیُن ظہوٗر۔ لل دٮ۪د کٔشیٖر، ریٚشوٲر کٔشیٖر، رِنٛدٕ پوش مال، رسول میٖر کٔشیٖر۔ یہِ چھےٚ چٲنۍ کٔشیٖر، یہِ چھےٚ میٲنۍ کٔشیٖر۔ دَے بوٗزِن اَسہِ مِلہٕ ژار دیٖن، بٲے بنٛدُت بیٚیہِ گاٹہٕ جار دیٖن۔ دَے بوٗزِن اَسہِ مِلہٕ ژار دیٖن، بٲے بنٛدُت بیٚیہِ گاٹہٕ جار دیٖن۔ أسۍ رچھون سدا، تھاوون حیات، یتھ ناز کرو پِروٲر کٔشیٖر۔ یہِ چھےٚ چٲنۍ کٔشیٖر، یہِ چھےٚ میٲنۍ کٔشیٖر، یہِ چھےٚ سٲنۍ، صرف یہِ چھےٚ سٲنۍ کٔشیٖر۔ ناز چھَس بہٕ تخلص کران کٲشرِ شٲعری منٛز، تہٕ نیٖلوٗ چھَس تخلص کران ییٚلہِ بہٕ اُردو شٲعری کرٕ۔ بہٕ چھَس، یِتھ کٔنۍ مےٚ تۄہہِ ووٚن، بہٕ چھَس افسانہٕ تہِ لیکھان۔ مےٚ چھِ اُردوَس منٛز واریاہ افسانہٕ لیکھمٕتۍ۔ تہٕ گۄڈٕنِچی کِتاب یۄس مےٚ لیٚچھ افسانَن ہٕنٛز تہٕ چھٲپ، تَتھ تھوٚو مےٚ پننہِ کٔشیٖرِ ہٕنٛدٮ۪ن چِنارَن پٮ۪ٹھ ناو، چنار کے برفیلے سائے۔ تَمہِ پَتہٕ چھپٲو مےٚ بیٛاکھ کِتاب، اَتھ چنار کے برفیلے سایَس منٛز تہِ ٲسۍ اَسہِ کٔشیٖرِ ہٕنٛدۍ سورُے اوٚنٛد پوٚک، کٔشیٖرِ منٛز، کٔشیٖرِ ہٕنٛز کہانی، کٔشیٖرِ منٛز بِہِتھ، کٔشیٖر وٕچھِتھ، تِم کہانی یِم أسۍ دۄہَے دۄہَے وٕچھان چھِ۔ تَمہِ پَتہٕ چھپٲو بیٛاکھ کِتاب، بیٚیہِ افسانہٕ ٲسۍ 20-30 جمع گٔمٕتۍ، تہٕ بیٛاکھ کِتاب یَتھ ناو تھوٚو مےٚ خاموش آسمان۔ خۄداے سٕنٛدِ مدتہٕ سۭتۍ گٔے بیٚیہِ افسانہٕ جمع، تہٕ بیٚیہِ افسانہٕ 20-22 گٔے جمع، تہٕ مےٚ چھپٲو بیٚیہِ، تِمن تھوٚو ناو روزن پہ میرے چاند۔ دارِ پٮ۪ٹھ ییٚلہِ ژٔنٛدٕر آسہِ، گوٚو یہِ چھِ اُمیٖدٕچ اکھ کِرن اکھ چھِ آسان۔ اتھ ترٛیٚیمہِ بُکہِ منٛز روزن پہ میرے چاند، اتھ پٮ۪ٹھ چھُ اکھ اَتھ منٛز چھُ اکھ افسانہٕ اکھ، تَتھ چھُ ظُلُم ناو۔ یہِ چھُ افسانہٕ، یہِ چھُ لۄکُٹ، یہِ چھُ ماحولیاتَس پٮ۪ٹھ۔ بہٕ چھَس یژھان زِ بہٕ کَرٕ تۄہہِ برونٛٹھ کَنٮ۪تھ یہِ افسانہٕ پیش۔ اَتھ چھُ ناو ظُلُم۔ نئی نویلی دلہن کی طرح سجی سنوری، خوبصورت اور دل موہ لینے والی شکل و صورت، چھریرا بدن، جلد کی چمک حیران کن تھی۔ وہ چلا رہی تھی اور چلائی جا رہی تھی، میرے ساتھ ظلم ہو رہا ہے۔ میری خوبصورتی کو مسخ کرنے والو، میری من موہنی صورت کو داغدار بنانے والو، میرے بدن کی خوشبو کو بدبو میں بدلنے والو، میرے بدن کی خوشبو کو بدبو میں بدلنے والو، میری چمک اور آب تاب کو مٹانے والو، میں تمہیں کبھی نہ بخشوں گی۔ میں نے تمہیں کیا نہیں دیا؟ میں نے تمہیں خوبصورتی دی، میں نے تمہیں اپنی چھاتی پر چلنے کی آزادی دی، تمہیں رہنے کے لیے گھر دیا، رہنے کی جگہ دی، تمہارے گھر والوں کے لیے روزی روٹی ادا کرنے کا سامان مہیا کیا، تمہیں تمہارے فالتو اوقات میں خوشیاں عطا کی، اور تم لوگوں نے مجھے کیا دیا؟ لوگ جوگ در جوگ جمع ہو گئے کہ یہ درد بھری آواز کس کی ہے، کس کی آواز نے ان سب کو چونکا دیا۔ کہ دیکھا کہ ایک ستم ظریف نوجوان دلہن، جو دلہن کا روپ لیے مگر بڑھاپے کی شکل میں کھڑی ہے، جس کا چہرہ مسخ شدہ ہے اور جو اپنا دریدہ لباس لیے سڑک پر استادہ ہے۔ لوگوں نے پوچھا، کون ہو تم اور یہ سب کیا کہہ رہی ہو؟ کس نے تمہاری یہ حالت کی ہے؟ میں کشمیر کی گود میں پلنے والی ایک ایسی دلہن ہوں جس کو تم لوگوں نے جیتے جی مار ڈالا۔ میرے بدن کو کاٹ کاٹ کر اس کے ٹکڑوں کو اپنے نام لکھوا دیا۔ میرے خوبصورت اور خوبرو چہرے کو اتنا گندا کر دیا کہ میرا چین اور میرا قرار لٹ گیا۔ میں راتوں سوتی نہیں ہوں جب تک میرے جسم کے تمام اجزاء جو جھاڑیوں اور تاروں میں بند پڑے ہیں نہ کھولے جائیں، مجھے تب تک چین نہ آئے گا، نہ قرار آئے گا۔ میں تب تک یوں ہی چلاتی رہوں گی۔ تمام گندگی اور کوڑا جو تمہارے گھروں سے نکلتا ہے، تم میرے منہ پر دے مارتے ہو۔ میرے منہ پر لگی گندگی جب تک صاف نہ کی جائے، اسی طرح واویلا کرتی رہوں گی۔ مگر تم بتاتی کیوں نہیں؟ کون ہو تم؟ تمہارے ساتھ یہ ظلم کس نے کیا؟ میرے ساتھ یہ ظلم خود میرے کشمیر کے واسیوں نے کیا۔ میں جھیل ہوں اور میرا نام ڈل ہے، جھیل ڈل۔ شکریہ۔ مجھے امید ہے کہ آپ کو میرا یہ افسانہ پسند آیا ہوگا جو ماحولیات پہ لکھا گیا ہے۔ کشمیر ایک ایسی جگہ ہے جہاں لوگ فارسی جانتے ہیں، فارسی پڑھتے ہیں اور فارسی کی طرف خاص کر دھیان دیتے ہیں۔ یہاں تو ویسے کشمیر کے لوگوں کو بہت ساری فارسی آتی ہے۔ میں چونکہ فارسی کی پروفیسر رہی ہوں، میں نے دیکھا کہ سب سے پہلے بچوں کو کیا چاہیے، انہیں پریلیمنری سکھانے کے لیے کچھ کتابیں چاہیے۔ تو میں نے سب سے پہلے دو کتابیں لکھی۔ ایک کا نام ہے فارسی کی طرف پہلا قدم۔ یہ کوئی بھی، صرف فارسی کے بچے نہیں، کوئی بھی جو فارسی سیکھنے کا شوقین ہے، وہ سیکھ سکتا ہے۔ اور پھر میں نے لکھا فارسی کی طرف دوسرا قدم۔ فارسی کی طرف دوسرا قدم میں ایک تو فارسی سکھائی گئی ہے، گرامر، ٹرانسلیشن وغیرہ سب کچھ۔ اس میں ایک الگ چیز سکھائی گئی ہے۔ جو ہمارے پاس محاورے ہیں، یِم تُہۍ گرِ تہِ ٲسِو بولان، تُہنٛز موج تہِ آسہِ تۄہہِ کانٛہہ محاورٕ ونان، أتی وۄتھنَس پٮ۪ٹھ، أتی بیٚہنَس پٮ۪ٹھ۔ تُہنٛدۍ زِٹھۍ آسن تۄہہِ محاورٕ ونان، لۄکٹٮ۪ن ما آسن نہٕ یاد، مگر تُہنٛدٮ۪ن زِٹھٮ۪ن آسن واریاہ محاورٕ یاد۔ تِکیازِ مےٚ ٲس پنٕنۍ موج واریاہ محاورٕ ونان، تہٕ تِم محاورٕ چھِ مےٚ، یِم میانہِ ماجہِ ٲسۍ یاد، یۄس میٲنۍ موج ٲس تِم محاورٕ ونان، مےٚ چھِ تِم سٲری محاورٕ یاد۔ مےٚ کٔرۍ کینٛہہ محاورٕ جمع، یِم اسہِ کٔشیٖرِ منٛز کٲشرِس منٛز رٲیِج چھِ۔ تِمے محاورٕ پٔرشنس منٛز، فارسیس منٛز، ایرانس منٛز رٲیِج چھِ۔ تِمے محاورٕ اردوَس منٛز رٲیِج چھِ تہٕ تِمے محاورٕ انگریزیس منٛز رٲیِج چھِ۔ مےٚ کٔڑۍ تَمہِ منٛزٕ 50 محاورٕ، یِم أکِس جایہِ مےٚ جمع کٔرۍ، فارسی کی طرف دوسرا قدمس منٛز تِم چھپے مےٚ۔ تِم چھپے تَتھ کِتابہِ منٛز، تَتھ کِتابہِ گوٚو دوٚیِم ایڈِشن تہِ، فارسی کی طرف پہلا قدمس چھپے ترٛےٚ ایڈِشن، شُکر الحمدللہ۔ اور یِمو محاورو منٛز وَنہٕ بہٕ کینٛہہ تۄہہِ، زٕ ژور ہَنہٕ، یُتھ تۄہہِ تہِ لَگہِ مَزٕ۔ أسۍ چھِ وَنان، تۄہہِ آسیو یہِ اکثر بوٗزمُت، یُس کَرِ حرکت، تَس کَرِ برکت۔ مےٚ چھِ وۄمید، اَکھ آسہِ تۄہہِ بوٗزمُت، بیٚیہِ چھِ مےٚ وۄمید کہِ اگر تۄہہِ اَمہِ پَتہٕ تہِ کینٛہہ آسن تۄہہِ نِش محاورٕ، یِمن ہٕنٛدۍ تۄہہِ ژۄشوَے زبان آسن پتہ، پلیز مےٚ سوٗزِو تِم، بہٕ چھَس یِمن پٮ۪ٹھ کٲم کران۔ یِم محاورٕ تۄہہِ پتہ آسن، تِم محاورٕ سوٗزِو تُہۍ مےٚ، بہٕ پکناوکھ تِم برونٛٹھ تُہُنٛد ناو لیکھِتھ۔ یُس کرِ حرکت، تس کرِ برکت۔ اردوَس منٛز چھِ اتھ ونان، خدا اس کی مدد کرتا ہے جو اپنی مدد آپ کرے۔ فارسیَس منٛز چھِ اتھ ونان ہمت مردان مدد خدا۔ یہِ تہِ آسیو تۄہہِ واریاہ بوٗزمُت، تِکیازِ أسۍ چھِ فارسیَس منٛز تہِ ونان، کٲشرِس منٛز چھِ ونان، مگر فارسی جملہٕ، یہِ چھَنہٕ اَسہِ پَیی یہِ چھُ فارسی پٲٹھۍ۔ انگریزی پٲٹھۍ چھِس ونان، God helps those who help themselves۔ بیٛاکھ کٲشُر محاورٕ چھُ اَسہِ، ہوٗن چھُ ووران، کارخان چھُ پکان۔ اردوَس منٛز چھِ اتھ ونان، کووں کے کووں سے ڈھور نہیں مرتے۔ فارسیَس منٛز چھِ اتھ ونان، آواز سگان کم نہ کند رزق گدا را۔ تہٕ انگریزیس منٛز چھِس ونان، barking dog seldom bite۔ بیٛاکھ چھُ محاورٕ، ژھۄپہٕ چھے رۄپہٕ سٕنٛز، کرکھ ہے تہٕ سۄنہٕ سٕنٛز۔ اردوَس منٛز چھِس ونان، ایک چپ سو سکھ۔ فارسیَس منٛز چھِس ونان، ہزار جواب ایک خاموشی۔ تہٕ انگریزیس منٛز چھِس ونان، speech is silver, silence is gold۔ بیٛاکھ اکھ محاورٕ ونہٕ بہٕ تۄہہِ، رز دٔز تہٕ ور چھُ سۭتۍ۔ یہِ تہِ چھِو تُہۍ اکثر ونان، یہِ تہِ چھِو تُہۍ اکثر بوزان، تہٕ یہِ چھُ سانٮ۪ن گرن منٛز، کٲشرٮ۪ن گرن منٛز چھُ یہِ اکثر أسۍ استعمال کران، رز دٔز تہٕ ور چھُ سۭتۍ۔ رسی جل گئی پر بل نہ گیا۔ فارسی پٲٹھۍ چھِ اتھ ونان، ریسمان سوخت ولی کجی نہ رفت۔ تہٕ انگلش پٲٹھۍ چھِس ونان، wolves lose their teeth but not their nature۔ افسانن ہٕنٛز کتھ کرو بیٚیہِ اکہِ لٹہِ۔ اردو افسانن ہٕنٛدۍ ترٛےٚ مجموعن ہٕنٛز کتھ ؤنمو مےٚ تۄہہِ۔ وۄنۍ یپٲرۍ گٔمٕتۍ، چوٗنٛکہِ بہٕ چھَس کٲشرِس سۭتۍ سۭتۍ، کٲشُر چھُ مےٚ لرِ لوٚر، تہٕ کٲشِرۍ افسانہٕ تہِ ٲسۍ جمع گٔمٕتۍ۔ بہٕ ٲسٕس مٔنٛزۍ مٔنٛزۍ کٲشِرۍ افسانہٕ تہِ لیکھان، تہٕ تِم ٲسۍ جمع گٔمٕتۍ۔ تَمہِ منٛزٕ چھپٲے مےٚ 23 افسانہٕ، حال حالٕے چھپٲے تِم، تہٕ تَتھ کِتابہِ تھوٚو ناو وٲنِج وَٹھ۔ وٲنِج وَٹھ۔ تہٕ سۄ آیہِ مارکیٹَس منٛز، چوٗنٛکہِ لاک ڈاوُن اوس، وٕنہِ ریلیز تہِ کٔر نہٕ کینٛہہ، مگر یِتھَے کٔنۍ سوٗز، مگر یِتھ کٔنۍ گژھٕنۍ گٔژھٕس رونمٲیی، تِتھ کٔنۍ گٔیَس نہٕ کینٛہہ۔ وۄنۍ وَنہٕ بہٕ تۄہہِ بیٛاکھ چیٖز کہِ ضرب المثل تہٕ محاورٕ، یِمن پٮ۪ٹھ چھَس بہٕ وٕنکیٚس بیٛاکھ تہِ کٲم اکھ کران۔ اکھ گٔے سۄ کٲم یۄس مےٚ تۄہہِ ؤنمو، یَتھ ترجمہٕ اوس مےٚ کوٚرمُت تہٕ ییٚمِکۍ الگ الگ زبانن منٛز ترجمہٕ ٲسۍ کٔرِتھ۔ وۄنۍ یۄس بہٕ کٲم چھَس کران، یِم چھِ ضرب المثل تہٕ محاورٕ، یِم چھَسکھ بہٕ ڈِکوڈ کران۔ ڈِکوڈ وَنہٕ بہٕ تۄہہِ یِتھ پٲٹھۍ، زَن چھُ اکھ محاورٕ، والہٕ والہٕ کھوسہٕ۔ أسۍ چھِ یہِ اکثر کران یوٗز، والہٕ والہٕ کھوسہٕ، مگر اَمیُک مطلب کیٛاہ گوٚو، یہِ چھَنہٕ اَسہِ پَتہٕے۔ والہٕ والہٕ کھوسہٕ، یہِ کَتھ پٮ۪ٹھ چھُ آمُت، یہِ کِتھ پٲٹھۍ چھُ آمُت بازرَس منٛز، یہِ والہٕ والہٕ کھوسہٕ، یہِ کُس گوٚو؟ دَپان اکھ شخص اکھ اوس، أمِس اوس خانٛدر۔ خانٛدر مطلب أمِس ٲس زنانہٕ، یہِ اوس بٕڑَے وۄنۍ، أمِس ٲس بٕڑ زنانہٕ پنٕنۍ۔ أمی کوٚر بیٛاکھ خانٛدر۔ أمۍ کوٚر بیٛاکھ خانٛدر، أمۍ کٔر جوان زنانہٕ۔ أمۍ کٔر زنانہٕ جوان۔ یُتھُے یہِ جوان زنان ٲس أمِس نِش بیٚہان، یہِ ٲس أمِس سفید وال ژھٕنان کٔڑِتھ۔ دَپان، مگر یُتھُے یہِ بٕڑ زنان ٲس أمِس نِش بیٚہان، یہِ ٲس أمِس ژھٕنان کرٛہِنۍ وال کٔڑِتھ۔ ہُمۍ کٔڑۍ کرٛہِنۍ وال، ییٚمۍ کٔڑۍ سفید وال، تہٕ یہِ گوٚو والہٕ والہٕ کھوس۔ اَتھ پیوٚو ناو والہٕ والہٕ کھوس گژھُن۔ بیٛاکھ چھُ مُسس کپس۔ أسۍ چھِ اکثر وَنان، وۄنۍ چھُکھ مُسس وَنان کپس۔ یہِ کیٛاہ گوٚو؟ یہِ کرن بہٕ ڈِکوڈ۔ دَپان اکھ شخص اکھ اوس، أمِس اوس عدالتس منٛز کیس اکھ۔ مصطفیٰ اوس اکھ ؤکیٖل اکھ، یہِ گوٚو ؤکیٖل صٲبس، دوٚپنس، ہے، مےٚ چھُ جُرُم کوٚرمُت، جج صٲب اگر مےٚ پرٛژھِ، بہٕ کیٛاہ کرٕ؟ مےٚ میلہِ سزا۔ دوٚپنس، یُتھُے ژےٚ جج صٲب کینٛہہ پرٛژھی، ژٕ وَن اَکوے لفظ، کپس۔ دوٚپنس، تہِ کیٛاہ گوٚو؟ دوٚپنس، ژٕ مہٕ پرٛژھ تہِ کیٛاہ گوٚو۔ ژٕ ؤنۍ زِ، یُتھُے ژےٚ جج صٲب پرٛژھی کینٛہہ، ژٕ ؤنۍ زِ تٔمِس یُتُے یوتن، کپس۔ جج صٲب چھُ پرٛژھان سوال، یہِ چھُ وَنان کپس۔ یہِ چھُ پرٛژھان سوال، یہِ چھُ وَنان کپس۔ ہتن کتھن ووٚن أمۍ اَکوے جواب، کپس، کپس، کپس۔ جج صٲبن دوٚپ، یہِ چھُ پاگل گوٚمُت، یہِ ترٛٲوِن یَلہٕ، أمِس چھُنہٕ دٮ۪ماغٕے کران کٲم۔ وۄنۍ یُتھُے یہِ ترٛووُکھ یَلہٕ تہٕ یہِ ووت جج صٲب أمِس نِش، ؤکیٖل صٲبس نِش، ووٚنُن تٔمِس، دوٚپنس، ہے ؤکیٖل صٲب، بڑٕ شُکریہ حظ، جج صٲبن ترٛووُس بہٕ یَلہٕ۔ دوٚپنس، وَلہٕ اَن وۄنۍ میون فیٖس۔ دوٚپنس، فیٖس؟ کُس فیٖس؟ دوٚپنس، اَن میون فیٖس دِ، یہِ ہیٚچھنومکھ ژٕ سورُے، میون فیٖس دِ۔ دوٚپنس، کپس۔ دوٚپنس، کپس؟ مُسٕے کپس؟ اچھا، وۄنۍ ووٚنتھا ژےٚ مُسٕے کپس؟ تہٕ پیوٚو اتھ ناو مُسس کپس۔ بیٛاکھ محاورٕ ونہٕ بہٕ تۄہہِ، ژوٗرس چھُ دارِ کُنٛڈ لورُے۔ امیُک مطلب کیٛاہ گوٚو؟ دپان، کینٛہہ لُکھ ٲسۍ، کینٛہہ گروپ اوس اکھ ہُنٛد سمیومُت، یِمو آسہٕ گاڈٕ رَنِمَژٕ۔ دپان، ییٚمہِ ساتہٕ وۄنۍ یِم گاڈٕ کھیٚنہِ گٔیہِ، اَتہِ اوس نہٕ کِہیٖنۍ۔ یِم گٔیہِ، برونٛٹھ ٲسۍ وَنان یِتھ کٔنٮ۪تھ آز چھِ گژھان ؤکیٖلَس، تَمہِ ساتہٕ ٲسۍ وَنان یِم گٔیہِ قٲضِس۔ یِم گٔیہِ قٲضِس، دوٚپنَس، ہے، اَسہِ حظ گوٚو یِتھ کٔنٮ۪تھ، اَتہِ آسہٕ نہٕ گاڈَے کُنہِ۔ وۄنۍ دِتھن اَسہِ ژٕ ژوٗر رٔٹِتھ۔ دوٚپُس، اچھا، وَل سا۔ دوٚپنَس، أنِو سا یِم سٲری نفر، یِم بیٚہنٲوِکھ مےٚ برونٛٹھ کَنہِ۔ ییٚلہِ یِم سٲری نفر بیٖٹھۍ اَتٮ۪ن، أمۍ دِژ نظرہ یِمن اَکہِ اَکہِ سارنٕے نفرن۔ دوٚپنَس، وٕچھِو، أکیٛاہ چھُ أمِس، ییٚمۍ یہِ ژوٗر کٔر، ییٚمۍ یِم گاڈٕ کھیٚیہِ، أمِس چھُ دارِ کوٚنٛڈ لور۔ دٲر چھِ وَنان أسۍ ریشَس۔ دوٚپنَس، أمِس چھُ دارِ کوٚنٛڈ لورُے۔ ییٖتیو نفرو منٛز تُل أکۍ شخصن اَتھٕ، أمۍ پننِس ریشَس یِتھ کٔنۍ پھَش۔ دوٚپنَس، أکیٛاہ چھُ ژوٗر، أمِس چھُ دارِ کوٚنٛڈ لور۔ گوٚو یہِ تہِ ڈِکوڈ۔ بیٛاکھ چھِ ژادر وٕچھِتھ کھۄر وہراوُن۔ یَتھ أسۍ اُردو پٲٹھۍ چھِ وَنان، جتنی چادر دیکھو اتنی پاؤں پھیلاؤ۔ دَپان، اَکہِ دۄہ اوس اکھ شخص اکھ أکِس جایہِ وَتہِ پٮ۪ٹھ شٔنگِتھ۔ أمِس اوس یُتُے ژادرِ پیوٗنٛت، یہِ اوس پننٮ۪ن کھۄرن ژوٚمراوان تہٕ اَتھ ژادرِ منٛز اوس ژانان۔ أمِس ٲس نِندٕر پیٚمٕژ، مگر أمۍ اوس کھۄرن وۄرن کوٚرمُت چۄنٛگُر تہٕ پٮ۪ٹھٕ ٲسٕن یہِ ژادر ترٲومٕژ تہٕ اوس اَتھ لمان کھۄرو سۭتۍ بۄن بۄن۔ دَپان، اَپٲرۍ پوٚک بادشاہ تہٕ ؤزیٖر۔ أمۍ ییٚلہِ وُچھ بادشاہ صٲبن، أمۍ ووٚن أمِس، دوٚپنَس، ہے، أمِس ترٛٲیِو شٲہی ژادر پٮ۪ٹھٕ، تِکیٛازِ یہِ چھُ غریٖب، أمِس چھُنہٕ کِہیٖنۍ۔ بیٚیہِ دِیِو أمِس، چوٗنٛکہِ غُربت چھَس، أمِس دِیِو۔ أمِس دِتُکھ، ترٛٲوہَس شٲہی ژادر۔ بیٚیہِ شخصن ییٚلہِ وُچھ، وُچھ سا أمِس ترٛٲوُکھ یِتھ کٔنۍ، یہِ تہِ گوٚو جل جل، أمۍ أنۍ ژادر، أمۍ ترٛٲو پانَس، کھۄر تھٲوِن نٮ۪بر تہٕ شوٚنٛگ سڑکہِ پٮ۪ٹھ۔ یُتھُے بادشاہ سلامت اوٚتَتھ ووت، اَتہِ وُچھ أمۍ أمِس کھۄر یَلَے تہٕ ژادر وُچھِس کھۄرو ہیوٚر۔ أمۍ دیُت حُکُم، أمِس ژٔلِو سا کھۄر۔ حُکُم آو بجاونہٕ، أمِس نِیَکھ یِم کھۄر ژٔٹِتھ۔ أمِس پرٛژھ پننیو، یِم زَن ؤزیٖر ٲسۍ، باقٕے لُکھ أمِس سۭتۍ ٲسۍ، دوٚپہَس، بادشاہ سلامت، اَسہِ توٚر نہٕ یہِ فِکری۔ ہُمِس تہِ ٲسۍ کھۄر یَلَے، ژےٚ ووٚنُتھ أمِس دِ سا شٲہی ژادر۔ ییٚمِس ٲسۍ کھۄر یَلَے، أمِس ووٚنُتھ ژےٚ أمِس ژٔٹِو کھۄر۔ اَسہِ تٔرۍ تو فِکرِ، یہِ کیٛاہ دٔلیٖل؟ دوٚپنکھ، ہُمِس ٲسۍ کھۄر یَلَے، سُہ اوس، کیا آ رہا ہے؟ کر اس کو۔